السلام علیکم ٹاٹھیو بچو، وۄمید چھِ زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہنٛز کشمیٖری ٹیٖچر۔ ٹاٹھیو بچو، تۄہہِ چھو پاے زِ أسۍ چھِ پران یوٗنٹ سیکنڈ، تہٕ آز چھُ اَسہِ پرُن یوٗنٹ سیکنڈُک دوٚیِم سبق، یَتھ زَن ناو چھُ بولہِ۔ چلو، تُہۍ تہِ تھٲیِو پننہِ کِتابہٕ برونٛٹھ کَنۍ کھوٗلِتھ، صفہٕ نمبر چھُ 22 تہٕ 23۔ ٹاٹھیو بچو، تُہۍ ٲسِو پننِس أنٛدۍ پٔکِس منٛز واریاہ جاناوار وٕچھان، تہٕ یہِ تہِ آسیو تۄہہِ پاے کہِ کُس جاناوار کیٛاہ بوٗلۍ چھِ کران۔ تُہنٛدِس سبقس منٛز چھِ کینٛژن جاناوارن ہٕنٛز شکلہٕ دِتھ، تہٕ اَسہِ چھُ وٕچھُن کہِ کُس جاناوار کیٛاہ بوٗلۍ چھِ کران۔ گۄڈٕ پرو أسۍ اَمِکۍ مُشکِل لفظ۔ ٹیٖرِو ٹیٖرِو، چیٖرِو چیٖرِو، گُگوٗ گوٗ، ٹاو ٹاو، پِچ پِچ۔ ہٲر کران ٹیٖرِو ٹیٖرِو۔ ہٲر یعنی مینا، ہارِ چھِ انگریزی پٲٹھۍ ونان مینا۔ تہٕ ہٲر کۄس بوٗلۍ چھےٚ کران؟ ہٲر چھےٚ کران ٹیٖرِو ٹیٖرِو۔ کاو کران ٹاو ٹاو۔ کاو یعنی کرو، کاوس چھِ انگریزی پٲٹھۍ ونان کرو۔ تہٕ کاو کۄس بوٗلۍ چھِ کران؟ کاو چھُ کران ٹاو ٹاو۔ کُکِل کران گُگوٗ گوٗ۔ کُکِل یعنی کُکوٗ، کُکِلہِ چھِ انگریزی پٲٹھۍ ونان کُکوٗ تہٕ اُردو پٲٹھۍ چھِس ونان کویل۔ کُکِل کۄس بوٗلۍ چھےٚ کران؟ کُکِل چھےٚ کران گُگوٗ گوٗ۔ ژٔر کران چیٖرِو چیٖرِو۔ ژٔر یعنی سپیرو، ژَرِ چھِ انگریزی پٲٹھۍ ونان سپیرو، تہٕ ژٔر کیٛاہ بوٗلۍ چھےٚ کران؟ ژٔر چھِ کران چیٖرِو چیٖرِو۔ بُلبُل کران پِچ پِچ۔ بُلبُل چھُ کران پِچ پِچ۔ بُلبُل کیٛاہ بوٗلۍ چھُ کران؟ پِچ پِچ۔ آز خٲطرٕ گوٚو یُتُے۔ فی امان اللہ۔